بیان۔ اللهم صل على محمد۔ اللهم صل على محمد۔ محمد۔ چانہِ نُسخے سُنتٕچ ترتیب و ترکیب۔ یہِ چھُ تۄہہِ پانَس تام۔ اَتھ دَب دیٖوا کہِ یَلہٕ ترٛٲیِو۔ وُچھتھ ذوالجلالے، وُچھتھ صل على محمد وآل محمد۔ اَتھ وَنان، تۄہہِ وُچھُو میون دِل۔ وۄنۍ پٔرِو تُہۍ یِتھَے پٲٹھۍ، مگر وۄنۍ ترٛٲیزیو ییٚمہِ لَٹہِ یَلہٕ۔ یَلہٕ ترٛاوان۔ وُچھتھ ذوالجلالے۔ چانہِ سُنتٕچ ترکیب، ترکیب۔ وُچھ تہٕ ذوالجلال۔ وُچھ تہٕ ذوالجلال۔ چوٗنٛکہِ اَسہِ پَزِ دۄنوَے وَنُن۔ یِم دَوَس سۭتۍ چھِ، تِمو دیُت دَو، یِم یَلہٕ ترٛٲوۍ سۭتۍ، اَسہِ ترٛوو یَلہٕ۔ خٲر، چوٗنٛکہِ اَمہِ مۄکھٕ دَب دیٛانو، اَتھ چھِ آز آسان، آز ما چھِ تیٖژ تۭر، یَتھ چھِ یِم بَلایہِ لٲگِتھ، یِم وۄنۍ نیٚبٕرۍ کِنۍ آسان بدلہِ علاقَن وٕچھان، یِم دَپان، سون دَب کھیوٚو تہٕ تِمن خٲطرٕ دیُت دَب۔ تہٕ یِمو دوٚپ، سیوٚدُے ٲسۍ ترٛاوان، تِہِنٛدِ خٲطرٕ ترٛوو سیوٚدُے۔ پٔرِو صلوات۔ بیٚیہِ کَرٕ بہٕ اَکہِ لَٹہِ عرض، یِتھ پٲٹھۍ تۄہہِ خۄش گژھِ، تِتھ پٲٹھۍ پٔرِو۔ چانہِ نُسخے سُنتٕچ ترکیب، ترکیب، ذوالجلال۔ وُچھ تہٕ ذوالجلال۔ کھٮ۪وان چرخہِ عقلہِ کاملہِ۔ عیار فی الحالٕے۔ مگر تُہۍ چھُو پرٛارُن گۄڈٕ کینٛژھس لمحس۔ عیار فی الحال۔ عیار فی اللهم صل على محمد وآل محمد۔ پتہٕ، پتہٕ، بالکل سراپا مسلسل پاگل۔ یِم مِصرٕ کینٛہہ، اللہ تعالیٰ کٔرِن تۄہہِ تُہنٛدٮ۪ن یِم ییٚمہِ علاقٕکۍ مقاصد چھِ، حضرت زہرا کٔرِنو پننٮ۪ن پننٮ۪ن مقاصدن منٛز کامیاب۔ یِم ییٚتہِ بٮ۪مار چھِ، یِمو یور نمازِ چھِ آمٕتۍ، اللہ، بہٕ چھُس نہٕ زانان پنُن پان تَتھ قٲبِل کینٛہہ کہِ بہٕ گژھٕ، بہٕ کَرٕ خۄدایَس یِہِنٛدِ باپَتھ زارٕ پار۔ یِہُنٛد بٮ۪مار آسُن، یہِ چھِ مومِن سٕنٛز اَکھ علامت، بٮ۪مار گژھِ گژھُن۔ وۄنۍ چوٗنٛکہِ یِمن چھُ توقع، میون نہٕ کینٛہہ، اَمہِ دٲیرُک چھُ توقع۔ دَپوس، خۄدایا، یِم یِم بٮ۪مار مدِ نظر چھِ، یِمو بٮ۪مار دارو التماسِ دعا کوٚر، واسطہٕ چھِ حضرت امام زین العابدین علیہ السلام۔ اَسہِ چھِ اُمید تِہنٛزٕے، اَسہِ چھِ ٹٕٹھ تِہنٛزٕے اَتھ دروازس تام۔ خۄدایا، ییٚلہِ ژٕ تہِ ترٛاوَکھ، یِم جناب تہِ ترٛاوَن، پَتہٕ کوٚت گژھن؟ وۄنۍ چھِ یہِ واسطہٕ حضرت امام زین العابدین علیہ السلام۔ یوٚدوَے مےٚ ہیوٗ نالٲیِق اَتھ قٲبِل چھُنہٕ، بہٕ منٛگہٕ دُعا، مگر یِم بۄنہٕ کَنہِ بِہِتھ چھِ، یِم چھِ بہتریٖن، یِم چھِ میٛانہِ کھۄتہٕ خٲلص، مُخلص چھِ، با اخلاق چھِ، پرہیزگار چھِ، امام حسین علیہ السلامس ودوٕنۍ چھِ۔ خۄدایا، یِمو ووت اوٚتام تام۔ یِہنٛدِ اَمہِ ودنٕکہِ رۄیہِ، ودنٕکہِ برکت۔ خۄدایا، سارنٕے بٮ۪مارن بخش شفا۔ یِمو بالخصوص ییٚمہِ گامہٕ کیو التماسِ دعا کوٚر، مدِ نظر چھِم کینٛہہ بٮ۪مار۔ خۄدایا، قسم چھِ حضرت امام زین العابدین، سارنٕے بٮ۪مارن سان یِمن بٮ۪مارن تہِ بخش شفا۔ یَس سٕنٛدِس یادس منٛز تۄہہِ یہِ دۄہ کوٚرمُت، یِمو ییٚمہِ مجلس ہُنٛد اہتمام کوٚر، یِمو یَتھ لول بوٚر، یِم مجلس بوزنہِ آے، یِم نہٕ ہیٚکۍ وٲتِتھ صحتہٕ رٔنٛگۍ یا کُنہِ رٔنٛگۍ، سردی رٔنٛگۍ، بُزرگوار یا یِم کُنہِ تہِ رٔنٛگۍ ہیٚکۍ نہٕ وٲتِتھ۔ حضرت زہرا سلام اللہ علیہا کٔرِن تُہنٛز یہِ مجلس منعقد کرٕنۍ قبوٗل۔ آغا صٲبٕنۍ قبر کٔرِن پُرنوٗر۔ کٔرِن با غلامانِ حضرت عباس محشوٗر۔ تُہنٛدٮ۪ن کارن، تُہنٛدِس تجارتس کٔرِن برکت۔ آمین۔ علاقس کٔرِن برکت۔ آمین۔ یُس تۄہہِ دیٖنی خواب یِم آبار بناوُن چھُ، حضرت زہرا سلام اللہ علیہا کٔرِنو تتھ مقصدس منٛز جلد از جلد کامیاب۔ آمین۔ حضرت عباس کٔرِنو تتھ مقصدس منٛز کامیاب۔ آمین۔ کٔرِو صلوات حض۔ صل على محمد۔ کھٮ۪وان چرٕے چھِ عقلہِ کٲمِلہِ۔ تَلہٕ حض ؤنِو۔ عیار فی الحال، عیار فی اَتہِ تیز فِکِر کُنَن اُستاد کارن نٹھ بنن۔ وما عرفنا ونے چھِ وما عرفنا۔ اَتہِ تیز فِکِر کُنَن اُستاد کارن نٹھ بنن۔ عرفنا ونے چھِ وما عرفنا۔ محمد وآل محمد۔ ٹیٖشِتھ ماہیت خلقت چھُکھ تغیٖر حیات۔ یِتھَے پٲٹھۍ چھُ یہِ وَنُن انٲنی۔ چھُکھ تغیٖر حیات۔ محمد۔ خدا کٔرِنو قبوٗل۔ اللہ تعالیٰ کٔرِن تُہنٛدٮ۪ن تمامن مُشکِلاتن آسان۔ آمین۔ تَلہٕ حض ؤنِو، مےٚ کوٚر عرض بالکل اختصار سان۔ خدایا، معیارِ فلکس کران گُذر، معیارِ فلکس کران گُذر، معیار۔ مےٚ کوٚر تۄہہِ عرض، بہٕ چھُس نعت کران، مگر مےٚ چھُ یقیٖن، یقیٖن چھُ۔ بار بار چھُ مجلسن منٛز بوزان، اتھ گژھِ مےٚ وۄنۍ کِتاب اننہِ، بار بار چھُ بوزان۔ کینٛہہ چیٖز کرن پگاہ شکایت۔ تتھ منٛز آسہِ مسجد، تتھ منٛز آسہِ ہمساے، تتھ منٛز آسہِ سُہ عالمِ شکستہٕ دل، ییٚمۍ سُنٛد دل تُہنٛدِ تہٕ میانیو کارو سۭتۍ پھُٹمُت آسہِ۔ اللہ، پرٛٮ۪تھ کانٛہہ نیت پنُن پنُن مُراد۔ نہ، تتہِ چھُ مُراد ییٚمۍ سُنٛد دل شکستہٕ گوٚمُت آسہِ پرٛٮ۪تھ لحاظ۔ وۄنۍ چوٗنٛکہِ مےٚ چھُنہٕ طویل کرُن کینٛہہ، بہٕ وَنہٕ یُتُے یوت ییٚمہِ سٕنٛدِس یادس منٛز، یہِ تہِ چھُ عالمِ دیٖن اکھ۔ ییٚلہِ خۄدایس قبوٗل چھُ آسان کرُن، سُہ چھُ وٕچھان یِہنٛدٮ۪ن دِلن منٛز کیٛاہ چھُ، یِہنٛدٮ۪ن قلوٗبن منٛز کیٛاہ چھُ۔ ییٚلہِ سٲنۍ قلوٗب صاف آسن، تیٚلہِ چھَنہٕ تٲر کینٛہہ، یورٕ چھُ اَتھٕ تُلنُے یوت تہٕ اورٕ گژھِ اِجابت، اورٕ گژھِ قبوٗل۔ ییٚلہِ نہٕ قلوٗب صاف آسن کِہیٖنۍ، خبر کیٛاہ تہِ کرو، خبر کس نِش تہِ گژھو، خبر کون دروازٕ تہِ کھٹکھٹاوو، تتہِ اَندِ نہٕ۔ ضروٗری چھُ دِل گژھِ آسُن۔ وۄنۍ اُمید چھےٚ، عٲلمہٕ سٕنٛدِ قبرِ پٮ۪ٹھ تہِ چھُ دعا مستجاب گژھان۔ وۄنۍ چوٗنٛکہِ مجلس چھِ مجلس حضرت سید شہداء، تہٕ اَمیُک یِم اجر ثواب وواب، یہِ کرو ہدیہِ أسۍ أمِس مرحوٗم عابد صٲب۔ تہٕ یِمن جنابن ہٕنٛدِ برکت، حضرت سید شہداء سٕنٛدِ برکت، اَمہِ مجلس ہٕنٛدِ برکت، پروردگار عالم کرِ سانٮ۪ن مُشکلاتن تہِ آسان۔ اگر أسۍ 10 قدم پتھ چھِ، حضرت زہرا سلام اللہ علیہا، حضرت زہرا سلام اللہ علیہا دِیہِ اَسہِ انشاءاللہ روز بروز دِیہِ انشاءاللہ کامیٲبی، کامرٲنی کرِ۔ آمین۔ صلوات۔ خدایا میانہِ فلکس کران گُذر میانہِ۔ سٲری حض ؤنِو مےٚ سۭتۍ، کہکشانہٕ چھِ آیے شبانہٕ روزانو۔ کہکشانہٕ چھِ آیے شبانہٕ روزانو۔ دپان معبودا میانہِ فلکس کران گُذر میانہِ۔ فلکس کران خدایا، چٲنۍ آیات اظہر گژھان اظہر۔ اگر تُہۍ ؤنِو، چٲنۍ آیات اظہر گژھان اظہر، کینٛہہ گۄناہ گژھِ۔ وۄنۍ اگر تُہۍ ہُتھ پٲٹھۍ تہِ ؤنِو، تہِ تہِ چھُنہٕ غلط ولط کینٛہہ۔ آ، وۄنۍ اگر بازرَس پٮ۪ٹھ ترٛاوو، تیٚلہِ چھُ یہِ سورُے غلط۔ تہٕ پٔرِو صلوات۔ خدایا، چٲنۍ آیات اظہر گژھان اظہر، چٲنۍ آیات اظہر گژھان۔ چھےٚ کیٛاہ اظہر جایے شُبہانہٕ روزان؟ اَتھ چھُ شبانہٕ روزان، مگر اَتھ چھُ شُبہانہٕ، یعنی شک چھُ روزان، شُبہانہٕ روزان۔ چھےٚ کیٛاہ اظہر جایے شُبہانہٕ روزان؟ چھےٚ کیٛاہ؟ یہِ چھُ اکھ مِشن یُس تۄہہِ پننٮ۪ن یِمو جد اجدادو یِم مرثی پریو۔ چوٗنٛکہِ یُس یہِ علاقہٕ چھُ، مےٚ چھُ بار بار چھُ مےٚ عرض کوٚرمُت، روزو تہِ کران یوٚتام پروردگارِ عالم یہِ شاہ تھایہِ بحال۔ یہِ چھُ تۄہہِ امانت، اتھ چھُ تۄہہِ رٲچھ کرٕنۍ۔ اتھ یی نہٕ بیٚکہِ علاقُک رٲچھ کرنہِ۔ یِتھ پٲٹھۍ تُہۍ پران چھِو، بہتر چھُو پران۔ یِتھ پٲٹھۍ تُہۍ سران چھِو، بہتر۔ وۄنۍ چوٗنٛکہِ اتھ منٛز ہیٚکہِ اُتار چڑھاو گٔژھِتھ، وٕچھِو، أسۍ چھِ پران سیوٚد، مگر عملاوان چھِ أسۍ کم۔ تہٕ وۄنۍ چوٗنٛکہِ یہِ چھُنہٕ اَسہِ خطا، یہِ چھُ نبی سٕنٛدِ وقتہٕ پٮ۪ٹھ آمُت۔ تٔمِس جنابس تہِ ٲسۍ بوزان، مگر پتہٕ اوس ہُمن آسان، ہو میانہِ توتہِ دِیو، یہِ مےٚ کرُن، یہِ چھُ مےٚ کرُن۔ تہٕ اگر نبی تہِ وَنہِ، امام تہِ وَنہِ، تہٕ اتھ بدلُن، سُہ اوس نہٕ نبیَس تام، بدلاوُن اوس پتہٕ لاسٹس انسانس پانسٕے، یہِ چھُ پانس تام سورُے۔ تۄہہِ کوٚروٕ وٕنیُک تام کٔروٕ رٲچھ، تُہۍ تھٲیِو یاد۔ وٕنکیٚس کیٛاہ ہٮ۪کو أسۍ فٲصلہٕ کٔرِتھ؟ اَتھ کَرِ فٲصلہٕ پَگاہ، ییٚلہِ تُہۍ ییٚتہِ نیٖرِو، بہٕ نیرٕ، سٲری نیرَن۔ یہِ گژھِ پَتہٕ فٲصلہٕ، أسۍ کیٛاہ چھِ ٲسمٕتۍ پَران۔ کیٛازِ حضرت امام علی رضا علیہ السلام فرمٲیش کران، دوٚپُن، ییٚلہِ روزِ محشر سَپدِ، بہٕ کرٕ اَتھ پٮ۪ٹھ تۄہہِ عرض، مرثیَن حفاظت کرٕنۍ، اَتھ رٲچھ کرٕنۍ، اَتھ پنٛنِس ادبَس رٲچھ کرٕنۍ، یہِ چھِ اَکھ عبادت۔ یہِ چھُ واجباتو منٛز کٲم، کیٛازِ یہِ چھُ اَسہِ پَتھ کُن ترٛوومُت سرمایہِ، یہِ چھُ خوٗن، اَتھ خوٗنَس چھِ رٲچھ کَرٕنۍ۔ یہِ چھُ زٔمیٖن دوٗر تیار، اَتھ چھُ وقتہٕ وقتہٕ نظر۔ گۄڈٕ دٔپِو تُہۍ، اَتھ چھِ کٲم کَرٕنۍ، کٲم چھَس نہٕ کِہیٖنۍ، یہِ چھُ تیارٕے سورُے۔ اور صرف چھُس اَتھ نظرا وظرا رٲچھا وٲچھا چھَس کَرٕنۍ۔ حضرت امام علی رضا علیہ الصلوۃ والسلام فرمٲیش کران، دَپان، ییٚلہِ پگاہ روزِ محشر سَپدِ، پَتہٕ ییٚلہِ لوٗکھ وٕچھن، تِم لوٗکھ یِم اَمہِ نِش بے خبر ٲسۍ، تِم لوٗکھ یِم اَمہِ سرمایہِ نِش دوٗر ٲسۍ، تِم لوٗکھ یِم اَمہِ سعادت نِش بے خبر روٗدۍ، تِم لوٗکھ یِم اَمہِ عنایتہِ نِش بے فیض روٗدۍ۔ ییٚلہِ تِم پگاہ وٕچھن حضرت امام حسین سٕنٛدِس زٲیرٕ سُنٛد مرتبہٕ وٕچھن، تمام کھٮ۪ن اَتھو پٮ۪ٹھ ماز، کاش اَسہِ تہِ آسہِ ہے امام حسینٕچ زیارت کٔرمٕژ۔ یہِ چھُس نہٕ بہٕ وَنان۔ یہِ چھُ فرمٲیش حضرت امام علی۔ نہ، یہِ مہٕ ؤنِو امام علی رضا، دٔپِو یہِ چھُ باہ امام پانہٕ فرماوان۔ کیٛازِ اَسہِ چھُ اعتقاد، أکۍ امامن فرموو، یہِ فرموو اَسہِ ساروی۔ پٔرِو صلوات۔ اللهم صل على محمد۔ یِہوٚے چھُ سبب، ییٚلہِ اَسہِ چھُ بار بار چھُ یِمن عزادارن، یِمن مجلسن منٛز چھُ بوٗزمُت۔ مول مَرُن، موج مَرٕنۍ، عٲلِم مَرُن، یہِ چھِ اَکہِ قٕسمہٕ گھنٹی، یہِ چھِ اَکہِ قٕسمہٕ آگٲہی أمِس اِنسانَس، حادثہ۔ أمۍ سُنٛد نمبر تہِ، یہِ ما روٗد؟ ییٚمۍ سُہ یوٗت واتنوو، ییٚمۍ سٕنٛز تربیت کٔرٕے، یہِ تہِ ما روٗد، یہِ درٛاو۔ وۄنۍ کر خیال، ژٕ سونٛچ، أمِس پتہٕ آسہِ وٲرۍ چٲنۍ۔ یِہوٚے چھُ سبب دوستو، أسۍ چھِ سیٚمہِ پتہٕ پتہٕ پکان، جنازن پتہٕ پتہٕ پکان۔ أسۍ چھِنہٕ لوٗکن آسان سیٚمہِ، کانٛہہ مَرِ تہٕ تٔمِس مٔمتِس چھِ آسان جنازس پکان پتہٕ پتہٕ۔ یہِ کٔرِو خیال، یہِ چھِ أسۍ آسان پننِس جنازس پتہٕ پتہٕ پکان۔ أسۍ چھِ ژوٗرِم کُنہِ جایہِ گژھان، اَسہِ چھِ دَپان، یہِ چھُ فلٲنہِ ژوٗرِم۔ نہ، سُہ چھُ آسان سانہِ زندگی ہُنٛد ژوٗرِم۔ فرق چھِ یِژٕے، وَر تھٲیِو یاد۔ فرق چھِ یِژٕے دوستدارو، أسۍ چھِ زِندٕ ہٮ۪کان وٕچھِتھ زِ ژوٗرِمِس کیٛاہ حال۔ خبر کوٗتاہ تھوٚد تہِ ٲسۍتَن، شور چھُ آسان اوٚتُے تام۔ اوٚتُے تام چھُ آسان شور، ژورَن، پانٛژَن، شٮ۪ن دۄہَن تام، یوٚتام اَتھ زِنہِ ہَرِ دُہ وۄتھِ، توٚتام چھُ باسان، نہ، وُنہِ چھُ اثر اَتہِ۔ زِنہِ ہَرِ گوٚو دُہ ختم، اَتہِ نہ چھُنہٕ کِہیٖنۍ۔ نہ چھُ آسان پَتہٕ عزیٖزَن یاد، نہ چھُ آسان پَتہٕ اقاربَن یاد۔ مگر یِہوٚے چھُ سبب، اِمام ٲسۍ فرماوان، تیُتھ کارا کٔرِو یُتھ ہمیشہِ خٲطرٕ۔ تِمو منٛز چھِ یِم مجالس چھِ، یِم چھِ سانٮ۪ن یِمن مۄردٕ دِلن زنٛگ تُلان، کھَے دار یِمن تمامن رگن، یِم چھِ کھَے تُلان، زنٛگ تُلان۔ نتیٖجہٕ چھُ نیران، أسۍ چھِ بدلِس دُنیاہَس منٛز، أسۍ چھِ وٲرِد گژھان بیٚیہِ۔ خٲر، سبحان اللہ، اگر تُہُنٛد ساتھ آسہِ، تیٚلہِ پَرو یہِ کرٛیک تہِ۔ بہٕ کَرٕ بِلکُل اختصار۔ وُچھ تہٕ پرٛٮ۪تھ ذرٕ کیٖمیا نظر گژھان خیٖرٕ نظر۔ گژھان خیٖرٕ، گژھان خیٖرٕ نظر۔ شگاف امہِ نارٕ۔ سُنہٕ درٛاو وارو۔ سُنہٕ اَتھ چھا وۄنۍ پٔتِم کَتھ، چھَنا؟ کرٛیٚکہِ پَتہٕ، یعنی تُہۍ چھِو تیار۔ مگر مےٚ چھُ اُمید ڈٲلِو نہٕ۔ خۄدایا، یِم دمکش چٲنِس حمدس، یِم دمکش چٲنِس۔ حضرت عباس بار۔ یہِ مسلہٕ چھُ حضرت زہرا کٔرنو کامیاب، کامران کٔرنو۔ یا وۄنۍ پرٛٮ۪تھ کٲنٛسہِ چھُ شوق پننہِ پننہِ حساب تور اَژو، تَتہِ وَدو حضرت سید الشہداء امام حسین علیہ الصلوۃ والسلام، یہِ خالق شفیع تۄہہِ کٔرِو تَتھ عظیٖم مقصدس منٛز کامیاب۔ صلوات پٔرِو زون۔ خدایا، یِم دمکش چٲنِس حمدس، یِم دمکش چٲنِس دمہٕ دمہٕ روزنے، شبن روزنے، دمہٕ دمہٕ روزنے، دمہٕ دمہٕ۔ یِم دمکش چٲنِس حمدس، یِم دمکش چٲنِس حمدس۔ دم دم روزنے۔ یہِ روزدار روزُن، تۄہہِ چھو پَیی، بہٕ چھُس صاف، شوٚد پٲٹھۍ چھُس بہٕ وَنان۔ پَتہٕ کُن مارَن تہِ مےٚ۔ اَسہِ کیٛاہ چھُ یہِ ڈَلان؟ یُس یہِ مِصرٕ اَصٕل آسہِ نا، أسۍ چھِ پانہٕ کَران یِمَن چیٖزَن نا ژاکہٕ ژوٗر، تَوَے چھُ مِصرٕ ڈَلان۔ دمہٕ دمہٕ روزن ہے شبن تہٕ روزن۔ شبن تہٕ روزن ہٕنٛز چھَنہٕ اَسہِ پَیا پَتہ، یعنی دُہٕچ چھَنہٕ پَتہ کینٛہہ۔ دۄہَس چھا کَران، شبٕچ چھَنہٕ پَیا پَتہ۔ تہٕ ییٚمِس وۄنۍ دۄہ تہِ عبادتسٕے منٛز چھُ گژھان، تہٕ شب تہِ چھُ گژھان، راتھ تہِ گژھان، دۄہ تہِ گژھان، أمِس ڈَلہِ نہٕ زٕہٕنۍ یہِ مِصرٕ۔ تہٕ یُس وۄنۍ میٲنۍ پٲٹھۍ ژاکھ ژوٗر آسہِ کران، أمِس گژھِ کینٛہہ نتہٕ کینٛہہ۔ دمہٕ دمہٕ روزن ہے۔ دمہٕ دمہٕ۔ خدا کٔرِنو قبوٗل۔ بس، بس، خداے، مہ کٔرِو کتھ وۄنۍ کینٛہہ۔ منشی صفدر، کلام کیٛاہ چھُ بہتریٖن چھُ، تھوٚد کلام چھُ۔ اللہ تعالیٰ کٔرِنَس یہِ، انشاءاللہ یہِ چھُ قبوٗلٕے۔ تہٕ اَسہِ کٔرِنۍ یہِ کلام پَرُن قبوٗل۔ بس، بس۔ سۄنَس چھُ، یُس شوٚد سۄن چھُ، صاف سۄن چھُ، اَتھ چھےٚ صفت یہِ زِ یہِ گژھِ نارٕ آسُن۔ مومنس تہِ چھِ یِہوٚے صفت، یہِ گژھِ تمام آزمٲیشاتو۔ یہِ چھُ مومن۔ یعنی قرآن چھُ بٔرِتھ، اَتھ چھُنہٕ زیادٕ، تِکیٛازِ اَسہِ چھُ، یوٗتاہ أسۍ قرآن زیادٕ پَران چھِ، پرٛٮ۪تھ کانٛہہ چھُ اَمے باپَتھ أمِس آیتہِ وَنان، اَمے باپَتھ حدیٖث وَنان، یہِ گژھِ اَتھ پٮ۪ٹھ پَتہٕ عمل پیرا سَپدُن۔ چوٗنٛکہِ یہِ چھُ پَتہٕ گژھان اُلٹہٕ۔ أڑۍ چھِ وَنان، یوٗت ہووُن، یوٗت پوٚرُن۔ نہ، مۄختصرٕے کَرو۔ انشاءاللہ اللہ تعالیٰ کَرِ اَسہِ امیر المومنین سٕنٛدٮ۪ن حقیٖقی دوستدارن منٛز محشوٗر۔ سپنس طلایہِ احمر قلبس، سپنس طلایہِ احمر۔ روزن منٛز ہے روزنے، دل فروزن۔ دل فروزن۔ روزن منٛز بس دوستو۔ یہِ سۄن چھُ، یہِ سۄن۔ اَتھ چھِ گِلٹ کران پٮ۪ٹھ، اَتھ چھِ کَورَن کران پٮ۪ٹھ، باقٕے باقٕے کٲشِر پٲٹھۍ ڈَبہٕ ہن چھِس کران پٮ۪ٹھ۔ یہِ چھُنہٕ زیادٕ کینٛہہ۔ پَتہٕ چھِ اَتھ تھاوان یہِ پاوچن تہِ کٔرِتھ، ڈَبہٕ ہن تہِ کٔرِتھ، یُتھ نہٕ یہِ اَمہِ نِش منٛزٕ پیٚیہِ۔ یہِ روزِ محفوٗظ اَمہِ نِش۔ اگر یہِ آبَس تہِ ڈَبہٕ ہٮ۪تھ ترٛاوون تہٕ یہِ نۄقصان واتنایہِ نہٕ اَتھ۔ تۄہہِ چھُو سمجھ یِوان؟ وۄنۍ کیٛاہ؟ اَتہِ چھُ دِوان یہِ سۄنہٕ وول چھُ دِوان رٔشیٖدَس سۭتۍ۔ اگر یہِ تہِ آسٮ۪س سۭتۍ، تیٚلہِ گوٚو نوٗرٌ علیٰ نوٗر۔ یہِ چھُ دوٗرِ تران فِکرِ، اگر پیٚیہِ یہِ کُنہِ تہِ جایہِ، یہِ چھُ دوٗرِ تران فِکرِ، اوٚنُن کَتہِ تہٕ اوٚن کٔمۍ۔ بوزان چھُو حظ؟ یُس یہِ مومِن چھُ، خبر کیٛاہ کرِ۔ مومِنَس چھِ پہچان، یعنی اعمال وعمال یہِ ترٛٲیِو سورُے۔ مومِنَس چھِ اَکھ پہچان، یہِ دوزدار۔ یہِ کیٛاہ گژھِ آسُن؟ أمِس چھُ واجب چھُس ولایتِ علی ابن ابی طالب۔ فرق چھُ یِہوٚے۔ أمِس چھُنہٕ ولایتِ علی ابن ابی طالب علیہ السلام، توے چھُ رد۔ ییٚمِس چھُ ولایتِ امیر المومنین، توے چھُس مومن ناو۔ صلی علی محمد۔ عرض کوٚرُکھ، فلٲنۍ شہرُک اوس، تٔمِس کٔرۍ 200 زیارت۔ عرض کوٚرُکھ، فلٲنۍ شہرُک اوس، تٔمۍ کٔرۍ 100 حج۔ فلٲنۍ شہرُک اوس، تٔمۍ کٔرِ 40,000 مسکیٖن کھیٛانٲوِتھ چٲوِتھ۔ عرض کوٚرُکھ، فلٲنۍ حظ، تٔمۍ حظ کوٚر یِتھ پٲٹھۍ۔ سانیو آگو تہٕ تُہنٛدیو اِمامو، عالمہٕ کیو اِمامو کٔرٕکھ فرمٲیِش، دوٚپنکھ، 200 ترٛٲیِتھ 400 زیارت کرنہٕ۔ اگر نَے ولایتِ امیر المومنین آسہِ، یِم زیارت کرنہِ تہٕ نہ کرنہِ چھِ۔ خبر کیٛاہ گٔے۔ ولایت۔ وۄنۍ چوٗنٛکہِ یہِ چھَنہٕ وۄنۍ أزکِس زمانَس منٛز چھَنہٕ یہِ محدوٗد زبٲنۍ پٮ۪ٹھ۔ نہ، یہِ گژھِ عملہِ تہِ آسٕنۍ، یہِ گژھِ کردار تہِ آسٕنۍ، یہِ گژھِ وۄتھنَس تہِ آسٕنۍ، یہِ گژھِ بِہنَس تہِ۔ یہِ گژھِ ثبوٗت آسُن۔ یہِ گژھِ، یعنی یہِ گژھِ رول ماڈل گژھِ آسُن امیر المومنین سُنٛد۔ یہِ چھُ ولایت۔ پرٛٮ۪تھ کُنہِ جایہِ۔ اللہ، یہِ چھُنہٕ، مےٚ کوٚر عرض۔ تہٕ وۄنۍ کیٛاہ چھُ امیر المومنین سُنٛد یہِ ولایت آسُن کیٛاہ چھُ؟ یہِ چھُ تیُتھُے ہیرِ، یہِ تیُتھُے ہیرِ کور، یُتھ ہُتھ سۄنَس ہُہ ڈَبہٕ کران۔ یہِ چھُ أمِس دِوان پانَس نِش ژھٮ۪نہٕ گژھنہٕ۔ کیٛاہ چھُ آسان باضٲبطہٕ لیٖکھِتھ؟ وۄنۍ اگر وِد سیٖلڈ آسٮ۪س، أمۍ آسٮ۪س امیر المومنین باضٲبطہٕ دستخط ہن تہِ۔ خبر کتھ جایہِ تہِ ترٛٲوۍ تٔمِس۔ یہِ تتہِ راوِ نہٕ، کینٛہہ۔ یہِ تتہِ دوٗرِ ترِ فِکرِ۔ یہِ کُہُنٛد، یہِ ہسا گوٚو فلٲنۍ۔ یہِ کُہُنٛد سا، یہِ ہسا گوٚو فلٲنۍ۔ انشاءاللہ اُمید چھِ یی مولا کرِ اَسہِ تہِ پننٮ۪ن دوستدارن ہُنٛد محشوٗر۔ ؤلِو مےٚ چھُ پانَس، تُہۍ گوٚو خستہٕ، بہٕ کَرٕ نیرٕ۔ یِم برخاست، بس تُہۍ وٲتِو مقصد۔ خلقو چھُنہٕ مخفی ذرٕ ذرٕ تۄہہِ چھُو تُہۍ دیٖزیو صرف نظر، تُہۍ چھِو امیر المومنین، بس۔ اَسہِ نِش چھُنہٕ کِہیٖنۍ۔ تۄہہِ کوٚروٕ مجلِس ہُنٛد اہتمام کوٚروٕ، مےٚ نِش چھُنہٕ، بہٕ کِتھ پٲٹھۍ دِمہٕ تسلی تۄہہِ، تۄہہِ ہسا کوٚروٕ آز صُبحن دۄہ۔ نہ، اَسہِ نِش چھُ اکھ علاج، بہتریٖن علاج، سُہ گوٚو حضرت زہرا سُنٛد گرٕ، امیر المومنین سُنٛد۔ یہِ چھُ بہتریٖن تسلی اَسہِ۔ دُنیاہس پھوٚر پوٚر زمان، تٔمی کھِرکہٕ پوشن۔ تٔمی کھِرکہٕ تُلُن ہمیشہِ دُنیاہس اِزا، مالہِ دُنیا برن نہٕ اوس خوفان زار زار ودان یِوان سیاہ۔ ما ولے، ما ولے۔ اوس کھوژان زار زار ودان یِوان سیاہ۔ سبحان اللہ۔ دُنیا۔ امیر المومنین ونان دُنیاہس ماہرِ سیاہ۔ سبحان اللہ۔ خدایا۔ ما ولے۔ ما ولے۔ بس زون دو۔ حضرت زہرا کٔرنو یہِ وۄدُر قبوٗل۔ تُہُنٛد سَمُن کٔرِن قبوٗل۔ تُہُنٛد یہِ خلوٗص کٔرِن قبوٗل۔ بس یہِ گوٚو یہِ لول ماے کٔرِتھ۔ اللہ تعالیٰ کٔرِن اکھ سۄ قبوٗل۔ بیٚیہِ کَرٕ بہٕ۔ اوس کھوژان زار زار ودان یہِ مارِ سیاہ۔ سبحان اللہ۔ ما وہمنا۔ ما ولے۔ بلاے لگو۔ یِہوٚے گوٚو پانہٕ۔ مےٚ چھُنہٕ اَمہِ زیادٕ۔ اوس کھوژان زار زار ودان یہِ مارِ سیاہ۔ بیمارو بیمار دارو۔ تُہۍ چھِو پانہٕ۔ کٔرِو توسل امیر المومنین۔ بہٕ چھُس نہٕ تُہنٛدِ کھۄتہٕ بہتر کینٛہہ وَنان۔ اگر تُہۍ ؤنِو، تُہۍ ہیٚکِو مےٚ برونٛہہ علی مرتضیٰ برونٛہہ کُن ؤنِتھ۔ ولی بہٕ چھُس سید، مگر اگر تُہۍ دِل پھٕٹِتھ امیر المومنس سۭتۍ کٔرِو، توسل کٔرِو، کانٛہہ مُشکِل چھُنہٕ، امیر المومنین بوزِ تُہُنٛد۔ ما ولیم نالے۔ ما ولیم۔ بس۔ تمامس لتھ دِژمٕژ أمۍ۔ یِہوٚے چھُ سبب۔ مُنشی صفدر علی چھُ نِوان اَسہِ حضرت زہرا سُنٛد گرٕ۔ دَپان، ؤلِو، بہٕ نِمو گرٕ۔ عرض کَرُس، یا مُنشی صفدر علی، اَسہِ کَتہِ چھِ تیٖژ وُقعت، أسۍ اَژو اور؟ یعنی یِمن سمجھُن آسہِ، بہٕ کیٛاہ چھُس یہِ پَران، تِم سمجھن بہتر۔ أسۍ اَژو اَتھ گرس منٛز، اَتہِ کیٛاہ حض چھُ؟ اَتہِ کیٛاہ حض چھُ؟ اَتہِ کیٛاہ حض چھُ؟ اَتھ گرس منٛز کیٛاہ چھُ؟ مُنشی صفدر علی دَپان، ؤلِو، أسۍ چھِ بہٕ وَنو۔ دۄہ اَکہِ حسنینن تس شاہ سٕنٛدِ۔ تَتھ ؤنِو جِگر گوشہ۔ ییٚلہِ ؤنِو، ییٚلہِ ؤنِو۔ تہٕ وَدان وَدان ؤنِو فاطمہ زہرا سٕنٛدٮ۪ن أچھ گاشن۔ فاطمہ زہرا سٕنٛدٮ۪ن۔ یہِ کُسا گرٕ چھُ؟ یہِ ہسا گوٚو سُہ گرٕ، ییٚتہِ چھُ زُہد۔ یہِ کُسا گرٕ گوٚو؟ ییٚتہِ چھُ تقویٰ۔ یہِ کُسا گرٕ گوٚو؟ ییٚتہِ چھُ امانت دٲری۔ یہِ کُس گرٕ چھُ؟ ییٚتہِ چھُ سایہِ۔ یہِ کُس گرٕ چھُ؟ یہِ چھُ امام سُنٛد گرٕ۔ یہِ کُس گرٕ چھُ؟ ییٚتہِ چھُ دیٖن ترویج گژھان۔ یہِ کُس گرٕ چھُ؟ ییٚتہِ چھُ اسلام پھٔہلاونہٕ یِوان۔ یہِ کُس گرٕ چھُ؟ ییٚتہِ چھُ، وۄنۍ وٕچھِو تُہۍ صرف صبر تہٕ بیٚیہِ وٕچھِو فخر۔ بیٚیہِ وٕچھِو نہٕ کِہیٖنۍ۔ ییٚتہِ چھُ فاقے ییٚتہِ یَتھ گرس منٛز۔ یہِ چھُ مُنشی صٲب، ؤلِو یوٗرۍ۔ یہِ کیٛاہ سا چھُ؟ دیٖن پھٔہلاوان، پھٔہلاوان۔ امیر المومنین صلی اللہ علیہ وسلم۔ کیٛاہ آسان؟ گرٕ چھِ پَیی۔ گرٕ پیوٚو۔ ؤلِو، آز اَژو اور۔ اَتہِ کیٛاہ چھُ دوزارو؟ سبحان اللہ۔ سبحان اللہ، سبحان اللہ۔ خدایا، قسم چھی حضرت علی۔ اَمے خانوادُک چھی قسم۔ خدایا، سانٮ۪ن مشکلاتن آسان۔ آمین۔ ییٚمۍ عزیزن مرثی پرِ، أمۍ سٕنٛز مرثی پرنہِ کر قبوٗل۔ آمین۔ اَسہِ سٲنۍ عزادٲری کر قبوٗل۔ آمین۔ یِمو ییٚمہِ مجلسہِ ہُنٛد اہتمام کوٚرمُت، یِہِنٛدۍ خانہٕ کر آباد۔ آمین۔ یہِ علاقہٕ کَرُن دیٖن و دُنیا آباد۔ آمین۔ ییٚمہِ علاقٕکۍ جوان کَرُکھ دیٖن و دُنیا آباد۔ آمین۔ یِم کَرُکھ پنٛنٮ۪ن پنٛنٮ۪ن مقاصدن منٛز کامیاب۔ آمین۔ پروردگارا، یِہِنٛدۍ حاجات کر روا۔ آمین۔ مرحوٗم آغہٕ صٲبٕنۍ قبر پُرنوٗر۔ آمین۔ خدایا، آغہٕ صٲبٕنۍ قبر کر پُرنوٗر۔ آمین۔ کَرُن باغلامانِ حضرت عباس محشوٗر۔ آمین۔ نہ حض، ؤلِو اَژو اَتھ گرس منٛز۔ دۄہ اَکہِ حسنینن تس شاہ سٕنٛدٮ۪ن جِگر گوشن جِگر۔ تُہۍ دِیِو کَن، مےٚ چھُنہٕ وَلے اَمہِ زیادٕ ضوٚرَتھ کینٛہہ۔ یہِ مےٚ وَنُن چھُ، سُہ چھُ پننہِ جایہِ وَنان۔ أچھ گاش۔ فاطمہ زہرا سٕنٛدٮ۪ن۔ کیٛاہ چھُ اَتہِ؟ تُہۍ حض دِیِو، تُہۍ دِیِو حض کَن، بہٕ حض وَنو تۄہہِ۔ مےٚ دِیِو وَننہٕ، پَتہٕ کٔرِو تُہۍ پانہٕ۔ مےٚ دیٖزیو وَننہٕ۔ ؤدِو تُہۍ وَلہ پانہٕ۔ حضرت زہراہَس پَتہٕ ؤدِو تُہۍ پانہٕ۔ مےٚ دیٖزیو صرف پانہٕ۔ بۄچھِ سۭتۍ ضعف گوٚو آمنن۔ بنیوکھ تیُتھ حال، بنیوکھ تیُتھ۔ بۄچھِ سۭتۍ۔ ماچھ زاپھ گوکھ آمنہ، بنیوکھ تیوٗت۔ تُہۍ دِیِو حظ کَن۔ بابا، جناب سید الشہداء، جناب امام حسن مجتبیٰ علیہ السلام، اتھ گرس منٛز۔ آے صغیٖر، اوٚننکھ رنگس تغیٖر۔ کِہیٖنۍ نہ حظ ؤنِو۔ اگر تَگہِ، تہِ مۄکلو تہِ کہِ لال۔ سُہ اوس نے اِمامت۔ اوٚننکھ رنگس تغیٖر۔ سُہ اوس نے اِمامت۔ سُہ اوس نہٕ اِمام۔ ییٚلہِ حظ دوستدارو، بہٕ پَرو یہِ مِصرٕ تہِ پانہٕ۔ حضرت عباس چھُ۔ بہٕ وَنو زُو تُہٕنٛدِس وَدنَس، تُہٕنٛدِ عزادٲری۔ نہ، مےٚ چھُ عادت، یِم زٕ ترٛےٚ بنٛد پَرٕ بہٕ پانَے۔ کیٛازِ؟ اَمہِ منٛز چھِ مےٚ یِمَے ترٛےٚ بنٛد پَسنٛد۔ زیادٕ ٹٲٹھۍ چھِ مےٚ اَمہِ تمام مرثی منٛز یِمَے ترٛےٚ بنٛد۔ یا زہرا، بے قرار کیٛازِ چھَکھ؟ حضرت علی مرتضیٰ۔ تۄہہِ چھُوا پَے تُہٕنٛدِس آغس کیٛاہ آو وَننہٕ؟ حضرت زہرا کیٛاہ ووٚنُس؟ بہٕ منٛگے تی دُعا، بہٕ دَپَس، خۄدایا، بٮ۪مار چھِ۔ خۄدایا، تِمن بخش شفا۔ تۄہہِ آسیو جوانو درٛے علی اکبرٕے۔ مےٚ آیہِ یہِ وَننہٕ، بہٕ وَنو زُو۔ کیٛاہ پَتہ، یہِ چھُ کانٛہہ ساز آسان کٔرِتھ۔ بہٕ وَنہٕ، تُہۍ ؤنِو پانہٕ، مِصرٕ پَرٕ بہٕ پانَے۔ حضرت زہرا، یا زہرا، وَدان کیٛازِ چھُو، بے قرار کیٛازِ چھُو؟ حضرت زہرا آیہِ علی مرتضیٰ، یا شاہ، یا شاہ۔ از گٔے کینٛہہ دۄہ میانٮ۪ن حسنن فاقے۔ نہ، مےٚ دِیِو دوستدار پٲٹھۍ جواب۔ یہِ تۄہہِ ییٚتہِ گامَس آز دوستدار، تُہی بس کمٕے اکھ زٕ بنٛد، بہٕ پَرٕ نہٕ زیادٕ۔ اولاد دود کوٗتاہ سخت۔ یہِ کیٛاہ چھُ وَنان؟ دَپان چھُس، یا شاہ، وۄنۍ چھُے نہٕ اَتھَس منٛز کِہیٖنۍ۔ بہٕ بوزَے نہٕ اَکھ زٕ کینٛہہ۔ اگر مٔزوٗرۍ تہِ پیٚیی کَرٕنۍ کَر۔ اما، یہِ حسن تہٕ حسین چھِ کھیٛاوان۔ تِکیٛازِ یِم چھِ سوسہٕ نیران۔ یِم چھِ لَرِ لَرِ۔ أسۍ کَروس عرض، یا زہرا، أسۍ ہٮ۪کو نہٕ ؤنِتھ، أسۍ چھِ اولاد تُہُنٛد۔ نہ، کِتھ پٲٹھۍ کَرو، کِتھ پٲٹھۍ کَرو دعویٰ؟ مگر یہِ کَرو، اَسہِ چھُ یہِ یقیٖن۔ أسۍ چھِ وَدان یِمو۔ یِتھ پٲٹھۍ، تِتھ پٲٹھۍ وَدان چھِ، ییٚمِس یِتھ پٲٹھۍ گَرِ وٲتۍ، کھوٚتُن وٲتۍ، ییٚتٮ۪ن بیٚہمو ذِکرِ سۭتی۔ یا زہرا، سانٮ۪ن گۄنہَن گُزران، سانٮ۪ن مُشکِلاتَن آسان، سانٮ۪ن بیمارَن شفا، سانٮ۪ن بیمارَن شفا، سانٮ۪ن بیمارَن شفا۔ یِمو مےٚ ذلیلَس یہِ سِفارش۔ خدایا، سٲنۍ جمیع حوٲیِج کر روا، سانٮ۪ن مُشکِلاتَن کر آسان، سانٮ۪ن بیمارَن بخش شفا، ییٚمہِ علاقہٕ بیمارَن بخش شفا۔ بسا جوانو، کیٛاہ چھُ حضرت زہرا کران؟ تُہۍ نہ حظ ؤنِو۔ محبو ونان پھیران شاد کھور۔ ونان پھیران شاد کھور۔ اَکہِ لَٹہِ وَنہٕ بہٕ پانَے، پَتہٕ ؤنِو تُہۍ مےٚ۔ ونان پھیران شاد کھور۔ اوسُکھ ودان آیے لیل کران۔ حضرت زہرا ودان پھیران۔ تُہۍ ؤنۍزٮ۪ن، بہٕ وَنہٕ پانہٕ۔ کیٛاہ چھِ کران؟ یہِ پنٛنٮ۪ن مُریٖدن کیٛاہ چھِ ودان پوٚترو، وَدمو رَتھ تُہُنٛد مصیبت، وَدمو رَتھ تُہُنٛد۔ زانٛہہ مہ ہٲوۍنم خۄدایہِ ییٚمہِ دورانُک۔ زانٛہہ مہ ہٲوۍنم خۄدایہِ ییٚمہِ وَدمو رَتھ تُہُنٛد مصیبت، زانٛہہ مہ ہٲوۍنم خۄدایہِ۔ نہ، نہ، بہٕ گژھٕ نہٕ تُہُنٛد اثر وٕچھُن، ٹھیٖک چھا حظ؟ ودان حسین ناوس وَدمو رَتھ تُہُنٛد مصیبت، وَدمو۔ رَتھ تُہُنٛد مصیبت۔ بس، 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 بس۔ مےٚ چھُنہٕ اَمہِ زیادٕ ضوٚرَتھ۔ بہٕ کۄس ووٚتھُس؟ وۄنۍ کیٛاہ چھِ حضرت زہرا کران؟ تُہۍ وٕچھو یہِ موج کیٛاہ چھِ وَنان پنٛنِس یِمَن لورِ۔ میٛانیو کَتھ کُلیو اَڈٕ تھلیو۔ کِہیٖنۍ ؤنۍزیو نہٕ، بہٕ وَنہٕ پانہٕ۔ میٛانیو کَتھ کُلیو اَڈٕ۔ کِہیٖنۍ ؤنۍزیو نہٕ، بہٕ ؤنۍزیو نہٕ کِہیٖنۍ۔ ییٚمِس وَدُن آسہِ، سُہ وَنہِ۔ میٛانیو کَتھ کُلیو، یہِ چھُ حضرت زہرا۔ امام حسن تہٕ امام حسین چھِ بیٚہوان۔ میٛانیو کَتھ کُلیو، تیز پنٕنۍ لٔجوو بلایے، چھُوم کۄن کَتھ۔ بس، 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 بس۔ خدا کٔرِنو قبوٗل۔ حضرت زہرا کٔرِنو قبوٗل۔ یِہوٚے گوٚو پَرُن، یِہوٚے گوٚو پَرُن۔ سا بیٚیہِ اَکہِ لَٹہِ ؤنِو۔ اَکہِ لَٹہِ ؤنِو بیٚیہِ۔ میٛانیو کَتھ کُلیو اَڈٕ کلیو، پنٕنۍ دٮ۪د لٔجوو بلایے، چھُوم کۄن۔ کیٛاہ وَنان؟ ہے، کھامہٕ تہٕ چاوُن چھُنا اِمام حسن، حضرت زہرا کیٛاہ چھُ وَنان؟ وۄنۍ ژھرِوٕے اَتھو کیٛاہ کَرو دٮ۪د لٲگِتھ؟ مےٚ ما گَرِ کھیوٚن چیوٚن کینٛہہ چھُ دٮ۪د لٲگِتھ؟ وٕچھو اِمام حسین، حضرت زہرا سُنٛد چھُ قسم، ییٚمِس وَدُن آسہِ پَتھر بِہِتھ ؤنِتھ۔ ییٚتہِ وَدنہ پَتھر بِہتھٕے۔ بہٕ پَرٕ مِصرٕ پانَے۔ اِمام حُسینَن چھُ قسم۔ ییٚمِس دَگا آسیو، دودا آسیو، کٔرِو توسُل۔ میٛانیو کَتھ کُلیو اَدٕ کَلیو، دٮ۪د لٔگۍوو بَلایے، چھُوم کُن کتھ کرو۔ کتھ کرو۔ اکھ زٕ بَس۔ کَن تہِ زوردار۔ اَمارٕ کیٛاہ چھُ حضرت گُزارس؟ یِمن پنٕنۍ لول بوزُن۔ بہٕ کَرٕ عجیٖب بَس، مےٚ چھُنہٕ وۄنۍ زیادٕ۔ برٛونٛہہ پَکھ۔ یَتھ وٲتۍ یِم دۄہ اوترٕ پٮ۪ٹھ حضرت زہرا سٕنٛدِ دۄہٕے۔ نہ، اَسہِ چھُ پَے نہٕ مٔشراوُن کینٛہہ۔ پَنٕنۍ دٮ۪د چھِ یاد تھاوٕنۍ۔ بیٚیہِ تہِ سۄ دٮ۪د، ییٚمِس ہمیشہِ پیوٚو وَدُن۔ وۄنۍ چھُ اَکھ چیٖز، اَسہِ کٔر، اَسہِ چھُ ساے، أسۍ چھِ وَدان۔ مگر تَس دیُتُکھ نہٕ وَدُن۔ فرق چھِ یِژٕے۔ أسۍ آیہِ یور، مجبوٗر آیہِ مسجد منٛز، دوٚپُکھ، ہے، کیوں مجلِس، اَسہِ چھُ وَدُن ییٚتہِ۔ کٕہٕنۍ کَرِ نہٕ اَسہِ منع، مہ ؤنِو۔ مگر یا زہرا، کُل تہِ ژوٚٹ اَتہِ۔ کیٛاہ سا بابس چھُس وَدُن۔ کُنہِ جایہِ دیُتہَس نہٕ واللہ وَدُن۔ أسۍ کم چھِ، فتوا کیٛاہ درٛاو؟ دوٚپُکھ، یا ؤدِن دۄہس۔ فتوا کوٚر۔ بیٚیہِ أتھۍ گرس، ییٚمہِ گرٕ منٛز یِمن تمام روٗزی میلان، أتھۍ گرس، اللہ اکبر۔ أمِس کورِ ووٚنُکھ، دوٚپہَس، یا وَد بابس دۄہس، نتہٕ وَدُس راتس۔ اجرِ رسالت کیٛاہ چھُ؟ قل لا أسألكم عليه أجرا۔ ہے، بہٕ نا منٛگو نہٕ کِہیٖنۍ، الا خدایا، روزہ۔ بس یہِ جملہٕ اکھ کر بہٕ عرض، انشاءاللہ، مےٚ چھُ یقیٖن أسۍ واتو۔ أسۍ کرو أتی دعا۔ نزہت المجالس چھِ کِتاب، اتھ منٛز چھُ حدیث۔ عرفا چھِ سوال تراوان امام زمانس۔ اَسہِ چھُ سارنٕے یقیٖن امام زمان چھُ اَسہِ وٕچھان۔ یِمن کوٚرُکھ سوال، یا امام، اگر أسۍ پران چھِ دعا، اگر أسۍ پران چھِ اللهم كن لوليك الحجة بن الحسن، اگر أسۍ تتھ منٛز ونان چھِ، بار بار چھِ ونان، العجل، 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 یہِ کیٛاہ؟ تُہۍ کیٛازِ چھِو نہٕ ظہوٗر کران؟ واپس آو عُرفان جواب، دوٚپنکھ، اگر امہِ کھۄتہٕ ژۄگنہٕ وقت، دۄگنہٕ وقت تہِ لگہِ، بہٕ نہ حظ نیرٕ نہٕ۔ عُرفا چھُ واپس جواب یورٕ عرض کران، آغا، أسۍ چھِ حظ گۄناہ گار، تُہۍ چھِو نہٕ توے نیران۔ عرض کوٚرُکھ، آغا، اَسہِ چھِ حظ زیادٕ عصیان، تُہۍ چھِو نہٕ توے، اَسہِ سُدرے نہ حظ۔ دوٚپنکھ، اگر اَمہِ کھۄتہٕ دۄگنہٕ تہِ وقت، بہٕ نہٕ نیرٕ۔ عرض کوٚرُس، کیٛازِ؟ جوابا ووٚن امام زمان۔ دوٚپنکھ، بہٕ چھُس وۄنۍ بٲے نیٚچوٗ تۄہہِ سۭتۍ۔ ؤتھِو امام زمانس سۭتۍ، ییٚمِس وۄنۍ وَدُن آسہِ۔ مےٚ کیٛاہ چھُ أمِس قسم وسم تھاوُن، وۄنۍ ژٕ وَد۔ امام زمان فرمٲیش کران، سبحان اللہ، دپان، بہٕ چھُس وُنہِ پننہِ بٲے ہُنٛد دۄکھٕے سداران۔ عرض کوٚرُکھ، عُرفا چھِ عرض کران، آغہٕ سانہِ، سٲنۍ زُو لٔگہِ حظ قۄربان۔ ودان کیٛازِ چھُو؟ کٔمۍ غمن مٲرِو؟ کٔمۍ مُصیٖبتن مٲرِو؟ امام زمان، ہے، درٛیا چھُ حضرت عباس۔ اگر فِکرِ تۄہہِ، بہٕ وَنہٕ نہٕ یِمن بُزرگن کینٛہہ، بہٕ کرٕ یِمن پننٮ۪ن باین آلو۔ أسۍ چھِنہ دعویٰ کران، أسۍ چھِ پرٛٮ۪تھ دۄہ دعا پران۔ نہ، آز ہٮ۪مو سام، امام زمان کیٛازِ چھُنہٕ ظہوٗر کران؟ امام زمان چھُ فرمٲیش کران، تُہۍ کر چھِو یومِ وفات ونان؟ عرض کوٚرُکھ، یُس بودوار مَرِ، یہِ گوٚو یومِ وفات۔ یُس بودوار مَرِ، 7 اگست مَرِ، یہِ گوٚو یومِ وفات۔ دوٚپنکھ، بہٕ وَدٕ نہٕ۔ دوٚپنکھ، وُنہِ چھُ عالم بے خبر، وُنہِ چھِ أسۍ بے خبر، وُنہِ چھِو تُہۍ بے خبر۔ میٲنۍ دٮ۪د 13 مۄیا، 14 مۄیا، کِنہٕ 15 مۄیہِ؟ دوستدارو، جوانو، دوستدارو، ؤنِو، تُہی ؤنِو، جواب دِیِو۔ دوستدار پٲٹھۍ دِیِو جواب۔ یوٗت کیٛاہ گوٚو زمانس تعلق پٮ۪ٹھ؟ یِمن چھُنہٕ حضرت زہرا سُنٛد یہِ تہِ پتہ، 13 مۄیا، 14 مۄیا، نہ، یہِ تھٲیِو ہُہ یاد، حضرت زہرا، یا شاہ، یہِ نہ مےٚ روتلہِ بغٲر دفن کرکھ، کیٛازِ؟ بہٕ چھَس کھوژان، بہٕ چھَس کھوژان، لرزان چھَس۔ یہِ نہٕ دولہِ نِشان تھاوکھ، کیٛازِ؟ مےٚ دِنَے مٔرِتھ تہِ آزار، یا شاہ، مےٚ دِنَے مٔرِتھ تہِ آزار۔ مےٚ دِنَے نہٕ واللہ آرام تَتہِ کرُن۔ یا شاہ، مےٚ دِنَے نہٕ آرام کرُن۔ دوستدارو، دوستدارو ووٚنمو آز۔ ؤنِو، وۄنۍ اگر 13 مۄیہِ، امام گوٚژھ نا وَنُن 13 مۄیہِ۔ اگر 14 مۄیہِ، امام گوٚژھ نا وَنُن 14 مۄیہِ۔ اگر 15 مۄیہِ، امام گوٚژھ نا، نہ، امام زمانن ووٚن، دوٚپُن، یہِ تھوٚو خۄدایَن پوٗشیٖدٕ حضرت زہرا سُنٛد۔ یہِ ننہِ تَمے دۄہ، ییٚلہِ پگاہ قیامت گژھِ۔ أتی ننہِ حضرت زہرا کَتھ۔ اللہ اکبر، یہِ چھُ پوٗشیٖدٕ۔ یہِ چھُ پوٗشیٖدٕ سیٖر۔ دَپان نہ، کٲنٛسہِ چھَنہٕ پَے۔ عرض کوٚرہَس، أمی وَدنوکھ حظ، أمی مُصیٖبتن وَدنوکھ حظ۔ دوٚپنَس، اَمہِ کھۄتہٕ چھُ مُصیٖبت۔ اَمہِ کھۄتہٕ چھُ مُصیٖبت۔ عرض کوٚرہَس، کیٛاہ؟ مےٚ دیٖزیو وَننہٕ، تُہۍ ؤنِو۔ دوٚپُکھ، یُس حضرت زہرَس گَرَس دروازٕ اوس، اَتھ ٲس أنٛدرٕ شِستٕروٗ میٚتھ۔ نہ، نہ، نہ۔ مےٚ دِیِو وَننہٕ، پَتہٕ ؤدِو۔ ییٚمِس وَدُن، یوٗت وَدُن آسہِ، سُہ وَدِ۔ ییٚلہِ واپس آیہِ دربار منٛزٕ، کۄس حضرت زہرا چھےٚ یہِ جوانو؟ کۄس حضرت زہرا؟ ییٚلہِ مُباہلہٕ کوٚر رسوٗلِ خۄدایَن حضرت زہرا سۭتۍ سۭتۍ، ییٚلہِ عیسایَن پیٚیہِ نظر، دوٚپُکھ، "ہے، أمِس ہا چھِ حضرت زہرا سۭتۍ۔" اکھ أکِس چھِ یہِ وَنان، "یہِ کۄس گٔے؟" دوٚپہَس، "یہِ گٔے أمۍ سٕنٛز کوٗر، أمِس چھُ لقب صدیقہ، یہِ چھےٚ پٔزۍ یور، ییٚلہِ یہِ دُعا منٛگہِ، ہے، اَسے ہیٚرِ غضب گژھِ نٲزِل۔" ییٚلہِ یِہوٚے حضرت زہرا اِستاد ٲس دربارس منٛز، کاغذ اوسُس اَتھس کٮ۪تھ، یہِ چھَکھ وَنان، "ہے، یہِ چھُنہ حق میون کینٛہہ، ہے، یہِ چھُنہ حق میون کینٛہہ۔" اورٕ ووٚنُکھ، "العیاذ باللہ۔" دوٚپہَس، "یا زہرا، ژٕ چھَکھ اَپُز وَنان، یہِ ووت۔" میانیو چھترگامچو جوانو، بدویو، عزادارو، ؤنِو، سبحان اللہ، بس۔ مےٚ چھِ پتہ، یِمن اتھ ناوس سۭتۍ لگاو چھُ، یِہنٛدے باپتھ کوٚر مےٚ یہِ عرض۔ دپان دوستدارو، سبحان اللہ، حضرت زہرا ییٚلہِ واپس آیہِ اَتہِ دربارٕ پٮ۪ٹھٕ، وُنہِ چھَنہٕ گرٕ وٲژمٕژ۔ شُرۍ آیَس نِماز تعلیٖم۔ ییٚتہِ ژےٚ کیٛازِ لوٚگُے وقت سُہ وَنُن؟ یہِ کَر نہٕ عرض، تام گوٚو نیٚبرٕ آواز۔ مےٚ کوٚر عرض، دروازس چھِ أنٛدرٕ کِنۍ میکھ۔ یہِ چھےٚ شِستٕر۔ ییٚلہِ گرٕ واپس آیہِ، نیٚبرٕ کِنۍ گوٚو آلو، یا زہرا، دروازٕ مُژرٲیِو۔ حضرت زہران ووٚنُکھ، دوٚپنکھ، ہے، مےٚ ہا چھُ ییٚتہِ معصوٗم یِوان کھوژان۔ ہے، یِوان کھوژان۔ خوفناک آواز چھےٚ گژھان۔ دوستانو جوانو، تُہۍ ہا چھِو یِوان وٕچھنہِ۔ ہے، ؤنِو أمِس بے کس ماجہِ، ؤنِو أمِس مُسافِر ماجہِ۔ اللہ اکبر۔ ہے، کۭتیاہ اذیت تُلۍ حضرت زہرا، کۭتیاہ مُصیٖبت تُلۍ حضرت زہرا۔ ہے، حقس کوٚر حض اِنکار۔ دَپیانکھ، مےٚ چھُ گواہ امام حسن، امام حسین، علی مرتضیٰ۔ دوٚپہَس، یا زہرا، یِم کرن چون پاس، یِہِنٛز شہادت یی نہٕ منظوٗر تھاونہٕ۔ اللہ اکبر۔ ییٚلہِ نیٚبرٕ کِنۍ آواز گٔے، یا زہرا، دروازٕ مُژراو، حضرت زہرا چھِکھ وَنان، ہتا بہٕ آیَس دربارٕ پٮ۪ٹھ اورَے۔ ہے، مےٚ حظ چھُ معصوٗم ییٚتہِ۔ تانۍ کیٛاہ گوٚو؟ آلو کوٚرہَس، یا زہرا، اگر نہٕ دروازٕ مُژرٲیِو، أسۍ زالو دروازٕ۔ یِمو زال دروازٕ۔ امام زمان أتھۍ وَدان، کَتھ وَدان؟ ؤلِو وَدو امام زمانَس سۭتۍ۔ دوٚپنَس، ییٚلہِ نار لوٚگ دروازَس، سبحان اللہ، ییٚلہِ دروازٕ تَتیو، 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 ییٚلہِ برٛٮ۪ہہ لٔج زیادٕ، یہِ شِستٕروٗ میکھ تہِ تَتے، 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 تیٖژاہ تَتے زِ امام زمانَن کوٚر غش یہِ وَنان وَنان۔ دَپان، تانۍ کیٛاہ گوٚو؟ ییٚلہِ یہِ میکھ تَتے، تانۍ آو ملعوٗن اکھ، لعیٖن اکھ آو، أمۍ لٲج دروازَس لَتھ۔ ییٚلہِ دروازَس لَتھ لٲج، یہِ ہَڑٕ دوٚد دروازٕ آو حضرت زہرا۔ آلوِ مُبارکَس گٔیہِ میکھ پیوستہٕ۔ سبحان اللہ، دوستانو جوانو، یقیناً أسۍ چھِ اکثر بوزان، اکثر چھِ أسۍ بوزان، امام حسین ییٚلہِ کربلا ووت، حضرت عباس نہِ مرنہٕ پوٚرُن، الآن انکسرت ظہری، نہ دوستدارو، ییٚلہِ أمۍ سٕے حضرت زہرا غسل اوس دِوان، یُس ژھۄٹھ تُج حضرت زہرا، حضرت امیر المومنین دوٚپنَس، یا زہرا، الآن انکسرت ظہری، یا زہرا، علی مرتضیٰ پھُٹرووُس کمر۔ بس دوستدارو، خدایا، قسم چھے أمۍ سٕے حضرت زہرا، سون یہِ وَدُن کٔرۍ زِ قبوٗل۔ آمین۔ مےٚ چھُنہٕ باسان اَمہِ زیادٕ چھُ ضروٗرت۔ بس، تُہۍ دِیِو کَن، ؤلِو، پَکو برٛونٛہہ کُن۔ أتی وَنہٕ زٕ مِصرٕ أتی کَتھ۔ کوٗتاہ اَمار حضرت زہرا یِمَن اولادَن۔ کوٗتاہ اَمار حضرت زہرا پنٛنٮ۪ن دوستدارَن۔ نہ، ہمیشہ آسہِ سۭتۍ، تمام سۭتۍ۔ محشر تہِ لَگہِ، گۄڈٕ ژھانٛڈِ پنٛنٮ۪ن یِمَن وَدُن۔ مگر دوستدارو، نار کیٛاہ چھُ؟ دروازٕ گوٚنٛڈ حظ، نار گوٚنٛڈ حظ، بَر زور حظ۔ یعنی کانٛہہ سبیل ٲس نہٕ حضرت زہرا سلام اللہ علیہا، سبحان اللہ۔ مگر دوستدارو، یِم تمام مُصیٖبت چھِ جمع گژھان، تمام مُصیٖبت گٔے جمع، یِم آسہٕ حِصس پننہِ کورِ حضرت زینب۔ ییٚلہِ واپس آیہِ دربار منٛزٕ، بہٕ دِژٕ کَنہٕ أتی ترٛاوو۔ دربار منٛز آیہِ واپس تہٕ اَتھس کیٛاہ؟ حضرت زہرا سلام علیہا۔ یہِ جناب زینب آیہِ عرض کوٚرُن، دٔدی، ژٕ کَتہِ ٲسٕکھ ییٖتِس کالَس؟ حضرت زہرا چھَس وَنان، دوٚپنَس، کوٗر، لٔجے دٮ۪د، اگر سٲری مےٚ سوال کَرَن، ژٕ مہ ترٛاو۔ کوٗر، مہ ترٛاو یہِ سوال۔ أسۍ کَروس عرض، یا زہرا، أمِس چھُنہ حق، یہِ ترٛٲیِو نہ سوال۔ واپس ووٚنُس، دوٚپنَس، یا زینب، یا زینب، بہٕ ٲسٕس اِستادٕ کَتہِ؟ دربارَس منٛز۔ اما مےٚ اوس نہٕ کٲنٛسہِ بٲے سُنٛد سر اِستادٕ۔ کٲنٛسہِ بٲے سُنٛد سر اوسُس نہٕ اِستادٕ۔ کٲنٛسہِ دردن سُنٛد سر اوسُس نہٕ اِستادٕ۔ اما یا زینب، اگر بہٕ أکِس ساتَس اِستادٕ روٗدُس، ژےٚ تھاونَے تیٖتِس کالَس، ژےٚ تھاونَے 9 ساتَن۔ بہٕ 70 گٲنٛٹَن تھاونَے اِستادٕ دربارَس۔ وۄنۍ کَتھ وَنو دوستو، کِتھ پٲٹھۍ وَنو حضرت زینب؟ چھُم پھیران سیٖم آب، کوٚرمُت جِگرس کباب۔ دۄکھ نار۔ چھُس دَپان۔ جان، مےٚ گوٚو دُنیا۔ جناب زینب سلام اللہ علیہا سُنٛد۔ ییٚلہِ حضرت زینب، بس، مےٚ کوٚر عرض، أتی ترٛاوٕ۔ ییٚلہِ حضرت زینب سلام اللہ علیہا یژ کال گوٚو بٲنۍ وانَس منٛز، یژ کال گوٚو زِندانَس منٛز، کٕہٕنۍ چھُنہٕ خبر گیٖری خٲطرٕ، کٕہٕنۍ چھُنہٕ خبرا کران۔ پتہٕ گٔے حضرت زینب سلام اللہ علیہا اَکہِ دۄہ ووٚنُکھ بانہٕ رٲچھِس، بانہٕ رٲچھِس، بہٕ زَن وَنہٕ ہا ژےٚ، مےٚ چھُ حاجت، ژٕ کَرٕ۔ بانہٕ رٲچھِس عرض کران، بہٕ چھُس مجبوٗر، کانٛہہ حاجت ہٮ۪کَے نہٕ بہٕ کٔرِتھ۔ حضرت زینب چھَس وَنان، مےٚ چھُ حاجت۔ عرض، یہِ چھُ بانہٕ رٲچھ کران، عرض دۄیو چیٖزو وَنہٕ۔ حضرت زینب، کیٛاہ کیٛاہ ہٮ۪کَکھ کٔرِتھ؟ دوٚپنَس، اَکھ ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ معصوٗمَن گنٛڈ دیُن۔ یعنی یہِ چھُ پَتَے زِ یِمَن گژھِ گنٛڈ روزُن چِٹھۍ۔ دوٚیِم کیٛاہ؟ دوٚیِم کیٛاہ؟ دوٚیِم چھُ یہِ زِ بہٕ ہٮ۪کہٕ نہٕ یِمَن کھٮ۪ن چٮ۪ن دِتھ۔ تُہۍ دِیِو گنٛڈ۔ حضرت زینب دوٚپنَس، نہ چھُ مےٚ ہُہ چیٖز ضوٚرَتھ، نہ چھُ مےٚ یہِ چیٖز ضوٚرَتھ۔ یا زینب، تیٚلہِ کیٛاہ چھُ؟ دوٚپنَس، ژٕ کَر کَتھ؟ دوٚپنَس، آ، کَر۔ دوٚپنَس، تِکیٛازِ ژےٚ موٚنگُتھ نہٕ مےٚ آز تام زانٛہہ، یہِ پیوٚمُت کَرُن۔ حضرت زینب دوٚپنَس، پٔزۍ پٲٹھۍ کَر بہٕ؟ دوٚپنَس، واقعن۔ دوٚپنَس، یۄس یہِ کربلانٕچ دٲر چھےٚ، منٛگان کیٛاہ چھےٚ بیٚنہِ؟ حضرت زینب کیٛاہ چھِ منٛگان؟ وۄنۍ کۄس مثال دِمہٕ بہٕ؟ کم زینہٕ ماجہِ، پتہٕ دِمہٕ بیٛاکھ مثال۔ نہ، جناب زینب چھِ مثال۔ دوٚپنَس، کھٮ۪ن تہِ نہٕ، بیوٚل تہِ نہٕ، گنٛڈ۔ تیٚلہِ کیٛاہ؟ دوٚپنَس، یُس یہِ دٲر کربلا اَنٛدٕ چھےٚ، یہِ ترٛاو یَلہٕ۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، بہٕ وٕچھِ ہا بٲے چھا مےٚ تٔتی۔ مےٚ گوٚو واریاہ کال تِہِنٛز مُشِک یِنہٕ سۭتۍ۔ بہٕ وٕچھِ ہا تِم چھا مُسافِر پٲٹھی ڈولان۔ بہٕ وٕچھِ ہا تِم چھا بے کفن ڈولان۔ وٕنہِ ٲسِو نا بوزان، تَوَے کوٚر مےٚ۔ بہٕ وٕچھِ ہا تِمن مُسافِرن، تِمن دیُتا غسل کٲنٛسہِ، سبحان اللہ۔ تِم تُلیا کٲنٛسہِ، تِم چھٔلیا کٲنٛسہِ، کٲنٛسہِ نہٕ روزان۔ چوٗنٛکہِ حضرت زینبس اُمید اَمہِ کربلہٕچ اُمید، مےٚ یی بوے پننٮ۪ن بایَن ہٕنٛز۔ اللہ اکبر۔ دَپان چھُس، کَڑکھا یہِ حظ؟ دوٚپنَس، یہِ حظ ہے، مجبوٗر چھُس بہٕ، ترٛاوَے نہٕ یہِ دٲر تہِ یَلہٕ۔ کیٛازِ؟ ژٕ گژھکھ بٲے دٲدِس منٛز گژھکھ ژٕ گِرفتار، ہمیشہِ روزکھ۔ ژٕ گژھکھ یورٕ واپس گٔژھِتھ تہِ پننٮ۪ن باین یِتھٲے پٲٹھۍ لیڈ کرنہٕ۔ وۄنۍ جناب زینب سلام اللہ علیہا، ییٚلہِ یہِ دَپان، دوٚپنَکھ، ہے، ترٛٲیِو یَلہٕ۔ دوٚپُکھ، گٔژھِو گرٕ۔ بہٕ گوٚو یِمَن واریاہ کال۔ سٲری ؤتھۍ تھوٚد اَمہِ بانہِ وَننہٕ۔ جناب زینب چھُنہٕ وَنان۔ دوٚپہَس، یہِ نہ حظ چھَنہٕ وَنان۔ قطعاً چھَنہٕ وَنان۔ یزیٖدن ووٚنُس، دوٚپُن، بہٕ تُلَن یہِ، تِتھ پٲٹھۍ تُلَن، أمِس گژھِ کربلہُک دۄہ گژھُن تازٕ۔ کربلہُک دۄہ گژھٮ۪س تازٕ گژھُن۔ دوٚپہَس، ژٕ کیٛاہ کَرَکھ؟ دوٚپنَکھ، کٔرِو خانہ تیار۔ امام حسینُن سر تھوٚوُن أتھۍ منٛز۔ سبحان اللہ، قابس منٛز تھوٚوُن امام حسینُن سر۔ سوزُن بانہِ وانہِ۔ ییٚلہِ جناب زینب سلام اللہ علیہا بویہِ آیہِ، ییٚلہِ بویہِ آیہِ، وُنہِ چھُ دوٗرے یہِ قاب۔ حضرت زینبس آیہِ پننِس بٲے سٕنٛز بوے، کانٛہہ مُشکِل چھُنہٕ۔ کیٛازِ؟ حضرت یعقوبس آیہِ کنعانس منٛز بِہِتھ تمہِ جامٕچ مُشک یُس مصرٕ پٮ۪ٹھ حضرت یوسفن سوٗز۔ اما یہِ بٲنۍ وانسٕے منٛز چھِ۔ ییٚلہِ جناب زینبس بوے آیہِ، ناد لوینس بایو، اتھ یژھ کٲلۍ بیٚنہِ یاد پٮ۪نس بیٚنہِ۔ جیو۔ بلہٕ دۄنوَے اکھ أکِس راز باوو مالِنیو۔ یور یِنس بیٚنہِ Hassan. چھا۔